السلام علیکم ناظرین، ناروال لٹریری سوسایٹی چھِ تُہُنٛد خیر مقدم کران۔ پروگرام کِس أزکِس شُمارس منٛز یِم اَسہِ سۭتۍ مہمان چھِ، یِم چھِنہٕ کُنہِ تہِ تعارفٕکۍ محتاج کینٛہہ۔ محترم شبیر صٲب چھِ اَسہِ سۭتۍ آز۔ ناظرین، یِم تہِ سماجس اندر یِم فزیکلی چیلنجڈ پرسن چھِ آسان یا ڈفرنٹلی ڈسیبلڈ پرسن چھِ آسان، یِمن ہُنٛد پزِ اَسہِ خاص خیال تھاوُن۔ اور تٔتھی زُمرس منٛز چھِ اَسہِ سۭتۍ یِم اَسہِ خاص مہمان چھِ أزکِس پروگرامس منٛز، یِم أسۍ مدعو کوٚرُکھ تۄہہِ برونٛہہ کَنٮ۪ن، تِم تہِ چھِ فی الحال أتھی سماج کِس طبقس سۭتۍ وابستگی تھاوان۔ ناظرین، ؤلِو بوٗزِو سٲنۍ کتھ باتھ۔ محترم شبیر صٲب، تُہۍ کتہِ اور کر زُو بڑیو؟ السلام علیکم ناظرین۔ یوٚتامَتھ میانہِ ڈیٹ آف برتھُک سوال چھُ وۄتھان اَمہِ جایہِ کہِ بہٕ کَتہِ زاس تہٕ بہٕ کَتہِ بَڑیوُس۔ میون یُس زَن آبٲیی گام چھُ، سُہ چھُ یَتھٕے نارواو، وادی نارواوَس منٛز، یَتھ زَن تاری پورہ وَن سِرَن چھِ وَنان۔ مگر یُس زَن میٲنۍ تٲریٖخی پیدٲیِش چھِ، سُہ چھُ 1994 عیٖسوی۔ تہٕ 1994 عیٖسویَس منٛز زاس بہٕ وَن سِرَنَس منٛز۔ بِلکُل۔ جناب، وانسرنس منٛز، چوٗنٛکہِ تۄہہِ ؤنِو وانسرنس منٛز زوو تُہۍ۔ بِلکُل۔ تہٕ وانسرن کِس یُس گامس کیٛازِ چھُ پیوٚمُت وانسرن ناو حظ؟ ییٚمیُک مطلب زانن شاید سٲنۍ صوٗفی بُزرگ، یِم زن، مطلب، تِمو کیٛازِ چھُ اتھ وننہٕ تل چھُ یہِ چیٖز باسیومُت مےٚ کہِ، مطلب، یوٚتام مےٚ بُزرگن نِش کنفرمیشن چھِ رٔٹمٕژ امِچ، مطلب، یہِ چھُ مےٚ پتہ کوٚرمُت۔ تَمہِ وقتہٕ چھُ وننہٕ آمُت کہِ صوٗفی بُزرگ اکھ ہسا آو یور، تٔمۍ کوٚر واریاہن، مطلب، ایریاہن ناو، یتھ منٛز زن زنڈ پھرن چھُ یِوان، شیٖری چھُ یِوان، کالیبن، ہیٖون، ملپورہ۔ تہٕ سٲنِس وَن سِرنس کُن چھِ تٔمۍ دِژمٕژ اَڑوَتی نظر، دوٚپمُت چھُن، ہے، یہِ ہسا چھُ سِر۔ تہٕ وَنس منٛز چھُ سِر، یہِ ہسا چھُ جنگلس منٛز سِر۔ تہٕ لہذا اَمیُک، مطلب، معنی وَنُن چھُ میانہِ خٲطرٕ سٮ۪ٹھاہ، مطلب، مُشکِل۔ گوٚو جنگلس منٛز چھُ یہِ چھُپِتھ اکھ خزانہٕ اکھ، وَنو أسۍ۔ بِلکُل حظ، بِلکُل، بِلکُل۔ محترم، تُہنٛز تعلیٖمی قٲبلیت چھِ یژھان أسۍ زانٕنۍ۔ میون تعلیٖمی قٲبلیت یُس زن چھِ، بہٕ چھُس وٕنکیٚنس پریزنٹ آلریڈی حظ، ییٚتہِ حظ زن، یُس زن سرینگرس منٛز سکوٗل چھُ 1935 عیٖسوی پٮ۪ٹھ اسٹیبلش گوٚمُت، کیونکہ ماڈرن ہایر سیکنڈری چھِ تَتھ وَنان حظ۔ سپیشل ایجوکیشن چھِ مےٚ کٔرمٕژ، یَتھ منٛز حظ PG چھُ مےٚ کوٚرمُت ساین لینگویجَس منٛز۔ تہٕ تَمہِ پَتہٕ چھِ مےٚ، مطلب، یُس زَن میٲنۍ کالفِکیشن چھِ، سُہ چھِ مےٚ وٕنکیٚنَس 12th سٹینڈاڈَس منٛز، کیٛازِکہِ اَتھ چھُ ایجوکیشنَس اَکھ ڈِفرَنٹ آسان، مطلب، اَکھ چیٖز اَکھ۔ اَمہِ خٲطرٕ چھِ واریاہ، مطلب، محنت پٮ۪وان زیادٕ کَرٕنۍ۔ تہٕ سۄے محنت پیٚیہِ مےٚ تہِ کَرٕنۍ۔ گۄڈٕ پیوٚو مےٚ، مطلب، اَمہِ خٲطرٕ۔ ابتدٲیی کَر پٮ۪ٹھ گٔے شروٗع تۄہہِ حظ؟ ابتدٲیی چھِ پننِسٕے گامَس منٛز کِنہٕ گامہٕ نٮ۪برٕے روٗدِو تُہۍ؟ نہ، نہ، بِلکُل۔ بہٕ چھُس گٔمٕژ، سپیشل ایجوکیشن چھِ مےٚ گٔمٕژ تٔتی ابیدا نندا ہومَس منٛز، سرینگرَس منٛز۔ ابھینندن؟ آ، ابیدا نندا۔ ابیدا نندا۔ آ، بِلکُل حظ۔ یہِ چھُ وٕنکیٚنَس تہِ تَتہِ سکوٗل ہایر سرینگر کَتھ جایہِ چھُ یہِ؟ سرینگر چھُ یہِ رام باغ سۄلِنا۔ ٹھیٖک، ٹھیٖک۔ بِلکُل حظ۔ تور کٔمۍ نیٖنو تُہۍ تَمہِ ٹایمہٕ؟ تور نیونَس بہٕ اَصٕل، مطلب، مےٚ چھُ خیال بہٕ نیونَس تور فادرَن۔ ٹھیٖک۔ مگر تَمہِ وقتہٕ چھُ اوسمُت اَکھ، مطلب، مرحوٗم، تِم چھِنہٕ وٕنکیٚنَس یَتھ دُنیاہَس منٛز کِہیٖنۍ، مرحوٗم ملپورہ چھِ تِم ٲسمٕتۍ روزان، غلام محمد بانڈے صٲب۔ ٹھیٖک۔ تِمن چھُ میلیومُت اَمہِ سکوٗلُک پتہ، یِمو میٲنِس فادرَس تام یہِ میسیج واتنٲو کہِ ہے، یِتھ کٔنۍ چھُ فلٲنۍ جایہِ یِہٕنٛدِ خٲطرٕ سپیشلی سکوٗل۔ ٹھیٖک۔ تَتہِ چھِ یِمن سپیشل ایجوکیشن دِوان تہٕ ژٕ نِن یہِ توٗرۍ۔ مےٚ چھُ پننٮ۪ن گرِکٮ۪ن نِش بوٗزمُت کہِ بہٕ چھُس تَمہِ ساتہٕ 6 وُہُر اوسمُت۔ ٹھیٖک۔ ییٚمہِ ساتہٕ بہٕ تور نِمُت چھُس۔ سرینگرَس منٛز ترٛووان۔ بِلکُل حظ، لگ بگ چھُ یہِ، مطلب، 98، 99۔ ٹھیٖک، ٹھیٖک۔ وقت اوسمُت شاید۔ تہٕ ییٚمہِ ساتہٕ بہٕ تور نِمُت چھُس، تہٕ تَتی پٮ۪ٹھ چھُ مےٚ پَنُن تعلیٖمی سفر کوٚرمُت کنٹِنیوٗ۔ تَمہِ پَتہٕ کوٚت روٗد تُہُنٛد تعلیٖمی سفر؟ کوٚت گوٚو پَتہٕ رُجوٗع؟ تَمہِ پَتہٕ روٗد تعلیٖمی سفر روٗد پَتہٕ، مطلب، کینٛہَس ٹایمَس روٗدُس بہٕ واریاہَس ٹایمَس تَتی۔ تَمہِ پَتہٕ گوٚوُس بہٕ DPS، یا مطلب VMS گوٚوُس بہٕ۔ VMS کیٛاہ چھُ؟ VMS چھُ اَتہِ حظ، کیٛاہ چھِ وَنان اَتھ؟ بیٚمِنہ حظ۔ بیٚمِنہ نیرسٹ حج ہاوُس۔ ٹھیٖک۔ یَتھ زَن پوٗرٕ پٲٹھۍ والنٹیَر میڈِکیڈ سوسایٹی چھِ وَنان۔ ٹھیٖک۔ تہٕ تَمہِ پَتہٕ آوُس بہٕ، مطلب، سپیشل ایجوکیشن، مطلب، کرنہٕ خٲطرٕ آوُس بہٕ پَتہٕ بارہمولہ تہِ واپَس۔ پَتہٕ پیوٚو مےٚ کینٛہہ وقت پیوٚو مےٚ پننِس گامَس منٛز تہِ گُزارُن اَمہِ خٲطرٕ، ییٚتہِ زَن مےٚ ایجوکیشن، کیٛازِکہِ مےٚ ٲس ڈِفرنٹ، مطلب، فیٖلڈٕچ ذِمہٕ دٲری آمٕژ دِنہٕ۔ أسۍ ٲسۍ لگ بگ تَمہِ ساتہٕ، تَتہِ اوس سون رول 81 لٔڑکہٕ۔ مگر 81 لٔڑکو منٛز اوس نہٕ یہِ کانٛہہ یژھان کہِ، مطلب، بہٕ گژھٕ ہا آوُٹ آف سٹیٹ یا، مطلب، بہٕ کرٕ ہا کوٗشِش یا، مطلب، بہٕ نیرٕ ہا پننہِ ڈسٹرکٹ نٮ۪بر۔ تِم ٲسۍ وَنان، أسۍ پَرہو ییٚتی۔ تہٕ أسۍ درٛاے ژورَن لٔڑکَن ہُنٛد ناو درٛاو اَسہِ۔ تہٕ بہٕ درٛاوُس ژورَن لٔڑکَن، مےٚ دوٚپُکھ، نہ، بہٕ گژھٕ اَمہِ فیٖلڈٕ خٲطرٕ۔ کیٛازِ اَسہِ چھُنہٕ اَمہِ خٲطرٕ ییٚتہِ، مطلب، سپیشلی کانٛہہ نفر نیران۔ کَتھ جایہِ ٲسِو تۄہہِ یہِ ٹریننگ چلان؟ یہِ ٲس مُختٔلِف، مطلب، جایَن حظ۔ اَمہِ خٲطرٕ پیٚیہِ ہے اَسہِ سٹیٹ نٮ۪بر تہِ گژھُن۔ ٹھیٖک۔ تہٕ پننہِ ڈسٹرکٹ نٮ۪بر تہِ، پننہِ سکوٗل نٮ۪بر تہِ۔ مُشکِل چیٖز اوس یہِ چیٖز کہِ مطلب سپیشلی ایبلڈ چھُ، أمِس گژھِ موبِلِٹی ہٕنٛز پرابلم وغیرہ ہُہ یہِ۔ تہٕ تَمہِ موٗجوٗب ٲسۍ نہٕ مطلب لٔڑکہٕ اوکُن راغب گژھان زیادٕ کِہیٖنۍ۔ بہٕ اوسُس نہ، وۄنۍ کَتہِ گژھو اور؟ مگر بہٕ تھوٚکُس نہٕ اَتھ چیٖزَس منٛز کِہیٖنۍ، مےٚ اوس بَچپَن پٮ۪ٹھَے شوق کہِ نہ بہٕ کَرٕ کینٛہہ۔ تہٕ ییٚمہِ پَتَن بہٕ مطلب گوٚوُس پنٛنِس گامَس منٛز تہِ پیوٚو مےٚ یُن، اَتہِ تہِ پیوٚو مےٚ کینٛہہ وقت گُزارُن، بارہمولاہَس منٛز تہِ پیوٚو کینٛہہ وقت گُزارُن۔ مطلب دہلی پبلک سکوٗل، تَتہِ ٲس سٹرکٹ ایجوکیشن واریاہ، کیونکہ پَتہ ٲس۔ DPS سرینگرٕچ کَتھ چھِو تُہۍ کَران؟ بِلکُل، بِلکُل، بِلکُل۔ DPS Srinagar یُس اَتھواجن نوگام چھُ۔ ٹھیٖک۔ توٚت تہِ پیوٚو مےٚ گژھُن، یا CRC چھُ مطلب اَمیُک اَکھ بوٚڑ بار ریہیبلِٹیشن سینٹر، تور پیوٚو مےٚ گژھُن۔ تہٕ یِتھَے پٲٹھۍ واریاہَن۔ تعلیٖمی سفر کۭتیاہن ؤرین روٗد جٲری تُہُنٛد حظ؟ یہِ روٗد یہِ تعلیٖمی سفر یُس چھُ، یہِ چھُ وُنہِ تہِ حظ جٲری۔ ٹھیٖک۔ بہٕ ہٮ۪کہٕ نہٕ یہِ چیٖز ؤنِتھ کہِ یہِ گوٚو وُنہِ ختم۔ اچھا شبیٖر صٲب، یہِ مانتو تُہۍ، یہِ چھُ بورڈنگ سکوٗلَس منٛز یہِ۔ بِلکُل، بِلکُل، بورڈنگ سکوٗلَس منٛز۔ تہٕ تۄہہِ ما ٲس زانٛہہ ہوم سِکنٮ۪س فیٖل گژھان، گَریُک کانٛہہ پھیرا ما اوس یا تِژھ کانٛہہ اٹیچمنٹ ٲس نہٕ فیملی سۭتۍ کِہیٖنۍ؟ نہ، بہٕ چھُس بچپنس منٛز اوس واریاہ زیادٕ گژھان، مطلب مےٚ چھُ بوٗزمُت پننٮ۪ن، مطلب یِم زن مےٚ سیٖنیر موسٹ ٲسۍ، تِمن نِش چھُ مےٚ بوٗزمُت کہِ مطلب مےٚ اوس واریاہ زیادٕ گَریُک پھیران۔ یِم تَتہِ بٔڑۍ لٔڑکہٕ چھِ، تِم چھِ ٲسمٕتۍ کھۄنہِ مےٚ تُلان، ہے، وۄنۍ اَسہِ سۭتۍ روز، مگر مےٚ اوس نہٕ دِل مانان کِہیٖنۍ۔ مگر ٲخٕر تہٕ مطلب چھُس بہٕ پَتہٕ سیٹل گوٚمُت تَمہِ جایہِ کہِ ضروٗری۔ تَمہِ ساتہٕ اوس یہِ چیٖز کہِ مطلب گَرِکۍ ٲسۍ یِوان ریٚتۍ دۄیہِ ریٚتۍ، فون تہِ اوس نہٕ تَمہِ حِساب آز یِتھ پٲٹھۍ چھِ موبایل فون وغیرہ۔ بِلکُل۔ لینڈ لاین فون، مےٚ چھُ پننہِ مطلب زندگی ہُنٛد یہِ چیٖز کہِ مطلب بہٕ اوسُس فون کران اَکہِ دۄہ، پَتہٕ اوس گَرِکٮ۪ن بیٚکہِ دۄہ واتان شیٚچھ۔ ٹھیٖک۔ مےٚ گوٚو اِنسِڈٮ۪نٹلی تَتہِ سکوٗلَس منٛز واقعہ اَکھ اَکہِ دۄہ، یُس بہٕ تۄہہِ سۭتۍ شِیر یژھٕ ییٚمہِ جایہِ کَرُن۔ ٹھیٖک۔ أسۍ چھِ گِنٛدان سکوٗلَس پٮ۪ٹھ، ٲسۍ بَچپَنَس منٛز اوس گُگوٗس ترٛاونُک عادت آسان۔ اَہَن حظ۔ مطلب پَتہٕ کٔر مےٚ کٲم، بہٕ چھُس وَسان ہیٚرِ، اَتھ چھِ آسان یہِ کَنٛز ییٚمہِ آیہِ لٲگِتھ۔ چھِنہٕ حظ؟ اَتھٕے پٮ۪ٹھ چھُس بہٕ وَسان بۄن، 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 تہٕ لٔڑکہٕ اَکھ آو، یہِ لوٚگ مےٚ کھۄنہِ تُلنہِ، أمِس گوٚوُس بہٕ اَتھٕ منٛز وٲرۍ تہٕ سیوٚدُے بۄن۔ اَتہِ لوٚگ مےٚ کَلَس، ییٚمیُک مطلب نِشان حظ مےٚ وٕنکیٚنَس تہِ چھِ، اگر وٕچھو، ییٚمہِ جایہِ چھِ۔ بِلکُل، بِلکُل۔ یِم چھِ وٕنکیٚنَس تہِ موٗجوٗد۔ بہٕ پیوٚوُس اَتہِ بۄن تہٕ مگر گَرِکٮ۪ن چھَنہٕ لَگان پَتہ کِہیٖنۍ، یوٚتامَتھ مےٚ مطلب تَمہِ ساتہٕ وقتَس منٛز، تَتھ وقتَس منٛز 12، 13 ٹیبہٕ آیہِ مےٚ کَلَس۔ گَرِکٮ۪ن چھَنہٕ لَگان پَتہ توٚتامَتھ، یوٚتامَتھ مےٚ زٕے ٹیبہٕ تہِ روز۔ بَلان بَلان آوُس بہٕ، پَتہٕ لٔج گَرِکٮ۪ن پَتہ، فادر آو تورٕ، پَتہٕ لٔج تٔمِس تیٖتِس ٹایمَس کُس اوس کَران تۄہہِ ٹرٛیٖٹمٮ۪نٛٹ وغیرہ، کُس اوس کَران؟ تِمَے سکوٗل وٲلی، یِم تَتہِ ٲسۍ، آ، بِلکُل، اِنتظامیہ اوس واریاہ، مطلب، مےٚ وُچھ دُنیاہَس منٛز، مطلب، سوسایٹی واریاہ، واریاہ زیادٕ، مطلب، کَمپرومایز سوسایٹی، یۄس ٹیٖچَر اوس، یا کانٛہہ تِمَن اُستادَن ہُنٛد ناو ؤنِو تُہۍ، یِمو تۄہہِ، چھُ آسان کانٛہہ فیورِٹ ٹیٖچَر تہِ چھُ آسان یَتھ پَڑھاے ہٕنٛدِس سِلسِلَس منٛز یا پَڑھاے ہٕنٛدِس دورَس منٛز۔ کینٛژَن اُستادَن ہُنٛد ناو ؤنِو تُہۍ، اگر سپیشل لینگویج چھُ وٕنہِ تہِ کینٛہہ۔ بِلکُل، بِلکُل۔ اگر سپیشل لینگویج ہٕنٛز أسۍ کَتھ کَرو، تہٕ نسیمہ بٹ چھِ فرام اننت ناگ پٮ۪ٹھ، یِمو مےٚ واریاہ زیادٕ رہنمٲیی کٔر۔ نذیٖر احمد فرام، نذیٖر سر فرام کرالپورہ پٹن، یِمو مےٚ سپیشل لینگویج منٛز، مگر یَتھ زَن مےٚ مٔشِتھ گژھِ نہٕ زانٛہہ، سُہ وَنہٕ بہٕ کہِ اگر تِم وٕنکیٚنَس بوزان آسَن، بہٕ چھُس دِلہٕ سۭتۍ تِمَن ہُنٛد شُکریہ ادا کران۔ تِمَن اوس ناو روٗف سر۔ روٗف سر۔ تِم ٲسۍ تٔتی سۄلِنا روزان۔ ٹھیٖک۔ یِمو مےٚ ایٹتھ پٮ۪ٹھ ٹٮ۪نتھَس تامَتھ تِژھ گایڈَنٕس کٔر کہِ مےٚ چھُنہٕ وٕنکیٚنَس تہِ مٔشِتھ گژھان کِہیٖنۍ۔ وٕنکیٚنَس تہِ چھُس نہٕ بہٕ۔ وۄنۍ یوٚتامَتھ مطلب میانہِ تَمہِ ساتہٕ ٹرٛیٖٹمٮ۪نٛٹُک سوال اوس۔ تَمہِ ساتہٕ ٲسۍ واریاہ مطلب تَتہِ محمد شفیع بٹ صٲب ٲسۍ، منظوٗر سر اوس، یِمو تَمہِ ساتہٕ مطلب یِم زَن باقٕے ٲسۍ، وٕنکیٚنَس مرحوٗم عبدالغنی بٹ، تٔمِس ٲسۍ أسۍ وَنان غنی انکل، غنی انکل، سُہ اوس ہمسایہِ تَتہِ، نیبٲرٕس ٲسۍ تِم یِوان۔ ٹھیٖک۔ تِمو چھُس بہٕ تَمہِ ساتہٕ تُلمُت، یا مطلب میٲنۍ چچہِ باب چھِ محمد عبداللہ بٹ صٲب، تِمو چھُس بہٕ تٔمِس، کیٛازِ مےٚ اوس پیٚتٕر تہِ تَتی آسان، تٔتھی سکوٗلَس منٛز۔ تَمہِ چیٖز اوس گَرِکٮ۪ن پوٗرٕ پَتہ کہِ اگر أسۍ دۄیہِ ریٚتۍ تہِ گژھو اور، اَسہِ گژھِ نہٕ کم از کم پریشٲنی، کیٛازِ یِمَن چھُ پیٚتٕر۔ گارڈین اکھ چھُ تَتی تۄہہِ سُہ، یُس مطلب ٹایم ٹُو ٹایم تۄہہِ کِیَر ٹیک چھُو کران۔ بِلکُل، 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 آ۔ جناب، تُہۍ ؤنِو، تۄہہِ کٕم کٕم سِکِلٕز کٔرِو حٲصِل تَتہِ یِمَن، مطلب یَتھ پَڑھاے ہٕنٛدِس دورَس منٛز، خاص کر یِمَن سکوٗلَن ہُنٛد تہِ ناو ہیٚتِو تُہۍ، کٕم کٕم سِکِلٕز گٔے تَتھ منٛز ڈِوَلَپ؟ گۄڈٕنیُک یُس زَن سِکِل اوس، سُہ اوس اَسہِ چاک، صابن، یِم چیٖز ٲسۍ بَناوان، بیٚیہِ ٲس چِیَر رِپیرِنٛگ ٲسۍ ہیٚچھناوان اَتی پنٛنِسٕے سکوٗلَس منٛز۔ یُس اَسہِ پَنُن سکوٗل اوس، ابیدانندا ہوم، یُس ذِکِر مےٚ اوٚتامَتھ کوٚر۔ جناب۔ تہٕ تَتھ اوس کینٛہَس کالَس، مطلب ماڈٲرٕن ہاے سکوٗل تہِ اوس تَتھ کینٛہہ کالا بورڈ۔ ٹھیٖک۔ تہٕ یُس زَن ابیدانندا ہوم اوس، یہِ گۄڈٕنیُک سِکِل یُس تَتہِ ہیوٚچھمُت چھُ، گۄڈٕ چھِ مےٚ ہیٚچھمٕژ چِیَر رِپیرِنٛگ۔ فٔسٹ گوٚوس گۄڈٕ ایجوکیشن فٔسٹ پرٛیارٹی ٲس وٕنکی پٲٹھۍ، یِتھ کٔنۍ وٕنکیٚنَس چھِ ایجوکیشن تیز تریٖن دور پَکان، یِتھَے کٔنۍ ایجوکیشن پَتہٕ۔ کیونکہ یِم سِکِل ڈِوَلَپمٮ۪نٛٹ کورسٕز یِم کرناوان چھِ، اَمے موٗجوٗب شاید آسان کہِ تُہۍ گٔژھِو پنٕنٮ۪ن اَتھَن پٮ۪ٹھ، مطلب پنٕنہِ اَتھٕ گٔژھِو تُہۍ آسٕنۍ، تِمَن ایمپاورمٮ۪نٛٹ یا وَنو أسۍ پنٕنہِ کۄٹھٮ۪ن پٮ۪ٹھ گٔژھِو تُہۍ کھڑا، پنٕنہِ اَتھٕ گٔژھِو ہٮ۪کُن تُہۍ زیٖنِتھ رۄپیہِ۔ کَمٲیِتھ، بِلکُل۔ تُہۍ گٔژھِو نہٕ سماجَس پٮ۪ٹھ سُہ ڈِپٮ۪نڈنٹ گژھٕنۍ کِہیٖنۍ حظ۔ کِہیٖنۍ، تُہۍ گٔژھِو پنٕنہِ اَتھٕ حظ کَمٲیِتھ ہٮ۪کٕنۍ۔ بِلکُل حظ، بِلکُل۔ تی گوٚو مےٚ سۭتۍ تہِ۔ گۄڈٕنٮ۪تھ چھِ مےٚ تَتہِ ہیٚچھمٕژ چِیَر رِپیرِنٛگ، تَمہِ پَتہٕ ہیٚچھنٲیِکھ أسۍ شمع بَناوٕنۍ، چاک بَناوٕنۍ۔ تہٕ مگر کینڈل میکِنٛگ کوٚر نہٕ اَسہِ مارکیٹَن سپورٹ تیوٗتاہ کینٛہہ، کینڈل میکِنٛگ گٔے نہٕ اَسہِ مطلب تَمیُک فٲیدٕ آو نہٕ۔ نہ آو اَسی تہٕ نہ آو تَمیُک فٲیدٕ عوامسٕے۔ بہٕ وَنہٕ یہِ کہِ البتہٕ چیر ریپیرنگ ہُنٛد فٲیدٕ آیو واریاہ زیادٕ، مگر تَتھ تہِ آو پلاسٹک سسٹم منٛز۔ وٕنکیٚنَس چھِ، مطلب، بہٕ کَرٕ یُس MMS department Baramulla چھُ اَسہِ، تَتہِ چھِ وٕنکیٚنَس تہِ واریاہ اَمِکۍ پوسٹ۔ مگر بدقسمتی سۭتۍ چھِنہٕ اَسہِ تِم اپروچ کران کینٛہہ، تِم چھِ وٕنکیٚنَس نیٚبرِمٮ۪ن نفرن اَنان تور، تِمنٕے اَتھِ کرناوان سُہ کٲم۔ تِم ٹھیکدر صٲب چھا تَتہِ، مطلب، یا بیٚیہِ کانٛہہ انتظامیہ چھا۔ ٹھیٖک، ٹھیٖک۔ تہٕ تِمو وُڈوو وارٕ وارٕ یہِ سسٹمٕے، کیونکہ پلاسٹک سسٹم آو، جناب۔ تٔمۍ چیٖزن کوٚر یہِ واریاہ۔ تہٕ تُہُنٛد یہِ سکِل یُس اوس، یہِ گوٚو سورُے ضایع، وَنو أسۍ۔ بِلکُل، بِلکُل، بِلکُل۔ ییٚمہِ چیٖزن أسۍ پتہٕ واپس أنۍ ایجوکیشنس سۭتۍ کُن۔ ٹھیٖک۔ ایجوکیشنُک سفر روٗد، اتھ منٛز آو پتہٕ، مطلب، ایکسس ٹیکنالوجی آیہِ، پتہٕ گوٚو کمپیوٗٹر تہِ۔ جناب۔ تہٕ مےٚ چھُ وٕنکیٚنَس تہِ کمپیوٗٹرس مُتعلِق، مطلب، بہٕ وَنہٕ کہِ أکِس سایٹڈ پٔرسن سٕنٛدِ نِش چھِ مےٚ وٕنکیٚنَس کمپیوٗٹرٕچ نالیج یا موبایلٕچ نالیج۔ بہٕ چھُس ہٮ۪کان بوٚڑ فون تہِ یوٗز کٔرِتھ، لۄکُٹ فون تہِ یوٗز، مےٚ چھَنہٕ پرابلم گژھان۔ کینٛہہ حظ۔ مگر اکھ چیٖز چھُ اتھ منٛز، مطلب، کہِ سُہ گژھِ آسُن ٹاکِنگ۔ کیونکہ بہٕ چھُس پوٗرٕ 100% چھُنہٕ مےٚ وِجن کِہیٖنۍ۔ تہٕ مےٚ گژھِ ضروٗری ٹاک سُہ کَرُن اورٕ کہِ، مطلب، ژٕ کَتھ فنٛگشنَس پٮ۪ٹھ چھُکھ ؤرٕک یژھان کَرُن۔ کمپیوٗٹرَس منٛز چھُ یِوان اَسہِ NVDA، سٲلمو کھۄتہٕ ایٖزی سافٹ وِیَر، یُس اَسہِ، مطلب، مدد چھُ کران۔ تہٕ یُس زَن موبایل چھُ، موبایلَس منٛز چھُ یِوان ETI ایلوکینس، یُس اَسہِ ہیلپ چھُ کران اَتھ منٛز، سکریٖن ریٖڈر۔ سُہ چھُ دِوان سکریٖن پٔرِتھ، اَسہِ چھُ آپشنَن ہُنٛد لگان پَے کہِ أسۍ کَتھ جایہِ چھِ، کَتٮ۪تھ چھِ ؤرٕک کران۔ فٲیدٕ چھُ اَمیُک واریاہ زیادٕ۔ سُہ چاہے سکِل ٲسۍتن یا، مطلب، یا وٕنکیٚنٕچ ایکسس ٹیکنالوجی ٲسۍتن، ٹھیٖک۔ فٲیدٕ چھُ واریاہ زیادٕ۔ جناب۔ کیونکہ اگر بہٕ وٕنکیٚنَس تہِ کُنہِ جایہِ گژھٕ سکِلَس منٛز، مےٚ میلیو واریاہَن جایَن اَمہِ چیٖزُک، مطلب، احساس گوٚو مےٚ، تجرُبہٕ میلیو مےٚ۔ تہٕ مےٚ کوٚر نہٕ سُہ وقت، کوٚرُم نہٕ ضایع کِہیٖنۍ۔ بِلکُل، مےٚ کوٚر نہٕ سُہ وقت۔ ٹھیٖک۔ اگر مےٚ سکِل ہیٚچھمُت چھُ، مےٚ، مطلب، چیر ریپیرنگ چھِ ہیٚچھمٕژ یا چاک بَناوُن۔ تُہۍ گوٚو نہٕ زانٛہہ تہِ بنٛد حظ پننہِ لایفہِ منٛز؟ نہ، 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 بہٕ گوٚوُس نہٕ زانٛہہ، شُکُر اللہ تعالیٰ ہَس کُن کہِ بہٕ گوٚوُس نہٕ زانٛہہ بنٛد۔ تَمہِ پَتہٕ تِمَن اُستادَن ہُنٛد، یِمو مےٚ یہِ وَتھ ہٲو، یِمو یہِ رہنمٲیی کٔر یا وٕنکیٚنَس تہِ چھِ کران۔ جناب۔ سُہ یَتھ لیولہِ پٮ۪ٹھ واتنَس تام آسہِ تۄہہِ، ظٲہِر سی بات ہے کہِ سماجَس منٛز چھُنہٕ یِوان تَمہِ حساب ٹرٛیٖٹ کرنہٕ یِم فزیکلی چیلنجڈ پٔرسنز آسان۔ بِلکُل۔ تہٕ کَمہِ کَمو ڈِفِکَلٹی کٔرِو تۄہہِ فیس حظ یَتھ لیولہِ پٮ۪ٹھ واتنَس تام حظ؟ اس لیول تک پہنچنے کے لیے سر مجھے بہت ساری چیزوں کو، مطلب، بہت ساری چیزوں کا سامنا کرنا پڑا۔ وہ چاہے اسٹرائیک ہو، لاک ڈاؤن ہو، جتنے بھی، مطلب، بہٕ چھُس وَنان کہِ اکھ سایٹڈ پٔرسن، اگر تٔمِس چھِ مُشکِلات 10 پٮ۪وان کَرٕنۍ، مےٚ آسَن پیٚمٕتۍ 20 کَرٕنۍ۔ ٹھیٖک۔ پاس، کیونکہ، مطلب، مجھے یاد ہے کہ ایک بار ایک جرنلسٹ سے ملا تھا میں، تو انہوں نے مجھے کہا تھا کہ لائف ایک اسٹرگل چیز ہے، اس سے کھیلنا سیکھو۔ کھیلتے کھیلتے آپ خود ایسے بن جاؤ گے کہ آپ دوسروں کو سکھاؤ گے۔ ٹھیک۔ لیکن مجھے اس جرنلسٹ کا نام یاد نہیں ہے، میں ان کا تہہ دل سے شکریہ ادا کرتا ہوں کہ انہوں نے مجھے وہ، نہیں تو ایک وقت ایسا بھی آیا تھا کہ بہٕ گوٚوُس پننہِ زندگی نِش واریاہ زیادٕ نِراش۔ مےٚ دوٚپ، وۄنۍ چھُنہٕ مےٚ خلاف، مےٚ چھُنہٕ وۄنۍ کانٛہہ اپرچُنِٹی، بہٕ پَکہٕ برونٛہہ کُن، تَمہِ خٲطرٕ چھُنہٕ مےٚ وۄنۍ کِہیٖنۍ۔ کانٛہہ تہِ وَتھ ٲس نہٕ تۄہہِ یِوان بوزنہٕ کینٛہہ۔ بِلکُل، سُہ اوس سُہ وقت ییٚمہِ ساتہٕ بہٕ 10تھُک ایٚگزام اوسُس دِوان، آلموسٹ اوس 2015-16۔ 10تھُک ایٚگزام کَتہِ دیُتوٕ تۄہہِ جناب؟ مےٚ دیُت سرینگرٕ حظ۔ سرینگر۔ سرینگر، بِلکُل۔ تہٕ مےٚ چھُ وٕنکیٚنَس یاد، SP higher secondary Lal Chowk اوس مےٚ سینٹر، ایٚگزام سینٹر۔ ٹھیٖک۔ میں نے، مطلب، بہت بار میں بورڈ کے سیکرٹری صاحب سے ملا، چیئرمین صاحبہ سے ملا، وینا پنڈت ہماری چیئرمین ان دنوں ہوا کرتی تھی۔ ٹھیک۔ آج تو پتہ نہیں ہے۔ تو میں نے ان سے ریکویسٹ کی کہ میڈم، مجھے اسپیشل سینٹر چاہیے، کیونکہ میں اسپیشلی ایبلڈ ہوں۔ مجھے ان سائٹڈ بچوں کے ساتھ، یِم چھِ گۄڈٕنیتھٕے، مطلب، چھِنہ وَنان کہِ ڈِفرنٹ سوسایٹی چھِ، یِم چھِنہٕ، مطلب، ٹرٛیٖٹ کران صحیح پٲٹھۍ۔ جناب۔ شاید ٲسۍ تَتھ منٛز کینٛہہ شرارتی بچہٕ، بہٕ وَنہٕ نہٕ کہِ تِم ٲسۍ، مطلب، مےٚ سۭتۍ زٲنِتھ مٲنِتھ سُہ، مطلب، سُہ ورتاو کران۔ نہ، نہ۔ سُہ اوس شاید تِمن ہُنٛد بچپنہ اکھ۔ تہٕ مےٚ ووٚن تِمن، مےٚ کٔرۍتو یِتھ پٲٹھۍ سپیشلی، مطلب، سینٹر کٔرۍتو مےٚ ایلو۔ ٹھیٖک۔ مگر تِمو کوٚر نہٕ تہِ چیٖز کینٛہہ۔ یَتھ صوٗرتَس منٛز مےٚ اَکہِ دۄہ رایٹرن دھوکہٕ دیُت، سُہ آو نہٕ مےٚ کِہیٖنۍ۔ ٹھیٖک۔ تہٕ بہٕ گوٚوُس پَتہٕ واریاہ زیادٕ پریشان۔ مےٚ کٔر سپرنٹنڈنٹ صٲبَس گُزٲرِش، مےٚ کٔرۍتو، مطلب، یَتھ منٛز ہیلپ ہُہ یہِ۔ ٹھیٖک۔ مگر تِمو تہِ ہیوٚک نہٕ مےٚ ہیلپ کٔرِتھ کِہیٖنۍ، یَتھ منٛز کہِ، مطلب، مےٚ 2 ؤری گٔے پَتہٕ پاس۔ مےٚ ٲس تسلی گٔمٕژ کہِ بہٕ پَرٕ نہٕ وۄنۍ ایجوکیشن کِہیٖنۍ۔ میں ان، مطلب، لوگوں سے ریکویسٹ کرنا چاہتا ہوں کہ جو اس وقت اسپیشلی ایبلڈ پڑھ رہے ہیں، جو ایجوکیشن حاصل کر رہے ہیں، جی، یا کرنا چاہتے ہیں۔ کرنا چاہتے ہیں، ایجوکیشن حاصل کریں، ان کا حق ہے۔ بالکل۔ کیونکہ اس دور میں بھی، مطلب، ایک الٹریٹ رہنا کوئی اچھی بات نہیں ہے۔ بالکل۔ لیکن میں ان، مطلب، جو وہاں کے ایگزامنرز، ان کے، مطلب، آگے فیلڈ میں تو آئے گا، ایک وقت ایسا آئے گا یا آنے والے دنوں میں، مارچ میں تو ایگزام سیشن ہونے والا ہے۔ میں ان سے یہی ریکویسٹ کروں گا کہ پلیز، پلیز، جو میرے ساتھ ہوا ہے، کوئی بھی ایسا اسپیشلی ایبلڈ ہوگا، اس کے ساتھ ایسا نہیں ہونا چاہیے جو میرے ساتھ ہوا۔ کیا پتا مجھ جیسے، مطلب، مجھ جیسے انسان کو وہ استاد ملے جنہوں نے مجھے ایسی راہ دکھائی کہ، مطلب، میں رکا نہیں۔ ہو سکتا ہے اس سماج میں آج ایسے لوگ موجود نہ ہو۔ میں یہ نہیں کہوں گا کہ آج کل کے سماج میں ایسے لوگ موجود نہیں ہیں، بہت سارے ہیں، کمپرومائز لوگ ہیں۔ لیکن میں ان سے یہ ریکویسٹ کروں گا کہ پلیز، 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 میری ریکویسٹ آپ سے رہے گی کہ پلیز ان ڈس ایبل بچوں کو پریشان نہ کیا جائے۔ پرنسپل سے میری گزارش رہے گی، مطلب باقی جو اساتذہ ہے، انہیں ایسی ایجوکیشن دے کہ وہ پڑھنے کے لیے تیار ہو جائے۔ وہ دوسرے لوگوں کو بھی یہ بتائے کہ ہاں، آپ پڑھو، ایجوکیشن حاصل کرو، اس کے بغیر آپ کا کوئی نہ آپ کو مطلب راہ دکھانے والا ہے۔ There is no another way. Yes, yes, sir. تہٕ جناب، کم کم ایکسپیرینسز کریو تۄہہِ گین حظ یتھ being a disabled person till date حظ؟ ایکسپیرینسز پنٕنۍ شیئر کٔرِو سانہِ ناظریٖن سۭتۍ۔ بِلکُل حظ۔ یِم وٕنکیٚنس اَسہِ آسن بوزان حظ۔ مےٚ چھِ پننہِ لایفہِ منٛز واریاہ مطلب ایکسپیرینس، یِم زن چھِ، مطلب کینٛہہ ایکسپیرینس کرٕ بہٕ ییٚتٮ۪تھ شیئر۔ گۄڈٕنِچ ایکسپیرینس اوسُس بہٕ وٕنی کینٛہہ کال برونٛٹھ تۄہہِ سۭتۍ شیئر کران کہِ مطلب مےٚ وٕچھ لایفہِ منٛز واریاہ زیادٕ سٹرگل، سُہ چاہے ایجوکیشن فیٖلڈ ٲسِتن یا بیٚیہِ کانٛہہ فیٖلڈ ٲسِتن۔ تہٕ مگر مےٚ ہٲر نہٕ ہٮ۪متھ کینٛہہ۔ زٕہٕنۍ۔ ایکسپیرینس پوینٹ اکھ کرٕ بہٕ ییٚتٮ۪ن شیئر۔ بہٕ چھُس ٹیوٗشن پرنہِ گژھان۔ آلموسٹ اوس مےٚ 10تھُکُے، نہ، 8تھ، 9تھُک ایگزام اوس مےٚ۔ بہٕ چھُس ٹیوٗشن پرنہِ گژھان، کینٛہہ شرارتی بچہٕ آے، أسۍ ٲسۍ مطلب زٕ پرسن، اکھ اوس مےٚ دوس جانباز پورہ بارہمولہُک، بیٚیہِ اوسُس بہٕ۔ سُہ اوس واریاہ زیادٕ ڈیٖپ، سُہ اوس نہٕ ہٮ۪کان کُن زوٚن نٮ۪بر نیٖرِتھ کینٛہہ۔ مگر مےٚ ٲس اُستادو سۄ رہنمٲیی کٔرمٕژ کہِ بہٕ اوسُس ہٮ۪کان کُن زوٚن گاڑیو منٛز تہِ نٮ۪بر نیٖرِتھ، اَپٲرۍ مےٚ ٲس نہٕ پرابلم گژھان کینٛہہ۔ زن تہِ وٕنکیٚنس تہِ اگر لُکھ وٕچھان آسن، مےٚ چھِ زانان واریاہ، تہٕ تِم چھِ وٕچھان وٕنکیٚنس بہٕ چھُس ملپوٗر یا بارہمولہ آسہٕ بہٕ وِزِٹ کران۔ اوترٕ چھُس بہٕ پکان تحصیٖل نِش، تحصیٖل روڈس پٮ۪ٹھ چھُس بہٕ، تہٕ لڑکی اکھ آیہِ برونٛہہ کُن، دوٚپنس، ہے، یہِ چھُ بلایِنڈ۔ بیٛاکھ دوٚپنس، ہے، یہِ چھُ پانے پکان۔ دوٚپنس، ہے، وٕچھ ژٕ تھاو أمِس نظر۔ دوٚپنس، یہ آپ سے اچھا مطلب روڈ کراس کرے گا۔ ییٚلہِ مےٚ روڈ کراس کوٚر، تِم آے مےٚ بٕتھِ کَنۍ، کٔر أمِس ہینڈ شیک، دوٚپُکھ، ہے، ژےٚ چھُیا انداز یوٗتاہ یِوان، ژےٚ چھُیا سایٹ کینٛہہ؟ مےٚ دوٚپ، نہ، بہٕ چھُس 100% بلائنڈ۔ تو پھر آپ کو کیسے مطلب یہ پتہ چلا کہ وہ سامنے سوشل ویلفیئر آفس ہے؟ میں نے کہا، لائف کا ایکسپیرینس، جو مجھے لائف نے سکھایا ہے، بالکل، میں وہی دیکھ رہا ہوں، وہی آپ کے ساتھ شیئر کر رہا ہوں۔ ٹھیٖک۔ تہٕ بہٕ چھُس پکان، مطلب، ایجوکیشن ایگزامس چھِ اَسہِ گژھن وٲلۍ، تہٕ مگر مےٚ چھُ گۄڈٕنِکٮ۪ن دۄہن چھُس بہٕ گۄڈٕنیُک، مطلب، ییٖژاہ ایکسپیرینس چھِ مےٚ لایفہِ منٛز گٔمٕژ ایجوکیشنس مُتعلق تہِ۔ گۄڈٕنیُک یُس چیپٹر اوس یِوان، سُہ اوس the light یِوان۔ یہِ the light چھُنہٕ مےٚ پوٚرمُت 9تھس منٛز۔ The light. آ۔ بہٕ چھُس سرس وَنان، مےٚ چھِ سر، مےٚ حظ بوٗز اَتھ منٛز چھِ سِنگل اِکویشن آسان، 10تھس منٛز چھِ ڈبل اِکویشن۔ مےٚ ییٚلہِ مےٚ سِنگل آیہِ سمجھ تہٕ ڈبل اِکویشن، کَتہِ یی سمجھ؟ ڈبل کَتہِ یی سمجھ؟ بِلکُل۔ دوٚپُن، بہٕ سمجھاوَتھ ژٕ، مگر ژےٚ چھِ کَرٕنۍ اَکھ چیٖز کٲم، ژےٚ چھِ لایفہِ منٛز سٹرگل کَرُن، ژےٚ چھِ صُبحس 7 بجے واتُن مےٚ نِش۔ ٹھیٖک۔ وَندَس یِمَے دۄہ چھِ چلان۔ تہٕ بہٕ چھُس گژھان أمِس نِش، مگر کینٛہہ شرارت پرسن یِم آسہٕ، مطلب، اَسہِ اوس آسان دۄن لٔڑکَن یاد، باقٕے سایٹِڈ پرسن ٲسۍ، تِمَن اوس نہٕ آسان یاد کینٛہہ۔ تِم ٲسۍ نہٕ یاد کران کینٛہہ، یا مطلب، اَسہِ خۄداے سُنٛد سُہ دیُت اوسا، أسۍ ہٮ۪کو نہٕ تہِ ؤنِتھ۔ کیونکہ کسی پہ انگلی اٹھانا بھی ٹھیک نہیں ہے۔ تہٕ أسۍ چھِ بوزناوان پننہِ جایہِ، تہٕ یِمو ہسا کٔر کٲم، اَسہِ اوس اَتہِ لٔڑکہٕ اکھ، تہٕ أمِس اوٚن أمۍ سرن پیرنٹ، آنریبل روف سرن، دوٚپنس، ہے، یِم چھِ ڈِسیبل بچہِ زٕ۔ دوٚپنس، یِمن اگر بہٕ 10 کوسچن تہِ تھاوٕ، یِم چھِ رٲتۍ راتھ ہُشار روٗزِتھ سُہ کوسچن اَنان یاد کٔرِتھ۔ ٹھیٖک۔ یہِ چھُ سایٹِڈ پرسن، یہِ کیازِ چھُنہٕ اَنان؟ تہٕ یی گژھان گژھان أمۍ بچن تھوٚو یہِ ذہنس منٛز کہِ مطلب، ہے، یِمو تھوٚو اَسہِ نمبرٕے۔ نمبر تہٕ بیٚیہِ ٲس گژھان، تِمن آسہِ گژھان ہُتہِ ڈِسکریج آسان یا ذلالت آسہِ گژھان۔ مےٚ زن کرِ کانٛہہ، مےٚ تہِ کیٛاہ؟ بِلکُل۔ یِمو حظ کٔر کٲم، یُس اَسہِ مین گیٹ اوس، یہِ اوس ہَچوٗ بَنٲیِتھ۔ یِمو تُل یہِ مین گیٹ تہٕ شوٗرُکھ کیٛاہ یِہوٚے پھٕٹرٲیِتھ۔ اسکول کی جو پرنسپل میڈم تھی، اس نے کہا کہ یہ آپ لوگوں نے توڑا ہے، آپ وہاں سے جاتے ہو، ہم نے آپ کو مطلب وہاں سے اجازت دی ہے جانے کی، اور کسی کو نہیں۔ تو لہٰذا اس گیٹ کی ذمہ داری بھی آپ پر ہی آتی ہے۔ ٹھیک۔ اوپر سے فائنانشل سپورٹ بھی اتنا نہیں تھا۔ تو اب گیٹ کو وہاں پر ٹھیک کرنا، خود لے جانا۔ ٹھیک۔ اَسہِ کٔر کٲم، اَسہِ اوٚن، اگر تُہۍ وٕچھِو کہِ مطلب، یہِ چھِ اَسٕنۍ لایق کَتھ تہِ کہِ ناظریٖن سۭتۍ چھِ ضروٗری شیئر کَرُن، تاکہِ اگر ڈِسیبل پٔرسن کانٛہہ یہِ پروگرام وٕچھِ، سُہ ہارِ نہٕ ہٮ۪مت اَمہِ چیٖز سۭتۍ کینٛہہ۔ یُس چھانَس نِش چھُ آسان ژورٕ زٕ وول، تَمہِ بجایہِ تُل اَسہِ بوٚڑ پیچ کش، ٹھیٖک۔ ییٚمہِ سۭتۍ گٲڑۍ کھولان چھِ۔ ٹھیٖک۔ اَمہِ سۭتۍ چھِ أسۍ پانَے دِوان، خدا کی قسم، ییٚمہِ گاشُک قسم، چھِ أسۍ لرِ پیٖسَن دِوان ترٛم۔ یہِ چھِ أسۍ کران کٲم، یہِ چھِ کران أسۍ یہِ گیٹ فِٹ۔ صبح جب ایڈمنسٹریشن آتی ہے، لیکن سر کو میں نے یہ کہانی، مطلب، ایک دن پہلے بتائی ہے۔ سر نے یہ کہا کہ میں کسی کارپینٹر کو بلا کے لاؤں گا اور آپ کو یہ ٹھیک کر کے دوں گا۔ آپ اسکول سے یہ بات مت کرنا کہ گیٹ کیا ہوا، کیا ہوا، کیا نہیں ہوا۔ یہ کیسے ٹھیک ہو گیا؟ یہ کیسے ٹھیک ہو گیا؟ ہاں، یہ روف سر وَنان تھا۔ ہاں، بالکل، یہِ چھُ آنریبل روف سر صٲب وَنان کہِ بہٕ کرناوٕ گیٹ پانے ٹھیٖک۔ ٹھیٖک۔ مگر اَمہِ برونٛہہ کالہٕ سونٛچ اَسہِ، دوٚپ، اَسہِ بیوٗٹھ نہٕ پننہِ جایہِ بروسہٕ، اَسہِ دوٚپ، أکِس ایجوکیشن پاس۔ اگر أسۍ آز تہِ ہوٗنۍ اندر ژایہِ، سکوٗل وٲلۍ کرن بیٚیہِ بے عزتی۔ ٹھیٖک۔ اَسہِ نیوٗ رٲتھ کیُتھ، اس وقت بھی جو ہمارا اسکول ہے، اس کا نیئرسٹ آرمی کیمپ اس چیز کا گواہ ہے۔ وہ بار بار ٹارچ جلا کر یہ دیکھتے تھے کہ یِم کیٛاہ چھِ کران۔ لیکن جب انہوں نے دیکھا، انہوں نے ہماری اتنی حوصلہ افزائی کی، اتنی حوصلہ افزائی، بولا کہ آپ، کس نے کہا کہ آپ لوگ بلائنڈ ہو؟ آپ، مطلب، یہ آپ کیا کر رہے ہو؟ اَسہِ ووٹ سُہ گیٹ پانَے اور تَمے حِساب تھوٚو سُہ تَمہِ نِش مضبوٗط گیٹ ہن بَنٲو اَسہِ تَتھ۔ ٹھیٖک۔ تَپٲرۍ درٛاے أسۍ صُبحَس ییٚلہِ، مطلب، أسۍ ٹیوٗشن سینٹر گٔے، تو سر نے اس دن کیا کیا، سر نے اس دن کسی کو بھی نہیں پڑھایا۔ اچھا۔ ایک ایک کر کے بچے کو لے جا رہے تھے، بولا، یہ گیٹ انہوں نے خود ٹھیک کیا ہے۔ اچھا، ان کو دکھانے کے لیے کہ دکھانے کے لیے، دکھانے کے لیے، بالکل۔ ہاں۔ آپ لوگ یہ کہہ رہے تھے کہ آپ نے ان کا گیٹ، تو اس کو پتا تھی کہ بچے کس نے گیٹ توڑا ہے۔ ٹھیک، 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 ٹھیک۔ لیکن اس کو دکھانے کے لیے یہ کہ مطلب آپ دیکھو کہ انہوں نے کس طرح اس گیٹ کو بنایا، کس طرح مطلب ان کو ایجوکیشن مطلب حاصل کرنے کی چاہت تھی۔ یہ میری لائف کا ایک بہت بڑا ایسا ایکسپیرینس ہے۔ ایک تو دن میں یاد کرنا اور رات میں بھی یاد کرنا، مطلب جو ورک سر دیا کرتے تھے، اور اس گیٹ کو بھی بنانا، پھر نیند، پھر صبح پھر تیار ہو جانا اسکول کے لیے۔ بالکل۔ تو یہ ایک ڈفرنٹ پوائنٹ تھا میرے لیے، جو میں نے مطلب یہاں پہ اپنے ناظرین کے ساتھ میں جو میں نے شیئر کیا۔ شبیر صٲب، تُہۍ ؤنِو، چوٗنٛکہِ تۄہہِ ووٚنوُ اَسہِ چھُ پوسٹ گریجویشن کٔرمٕژ ساین لینگویج منٛز، تہٕ تُہنٛدۍ کیٛاہ چھِ آنے والے کل میں کیا پلانز چھِ تُہنٛدۍ، اور آپ سوسائٹی سے کیا ایکسپیکٹ کرتے ہیں؟ یُس زن یِنہٕ وول وقت چھُ، گۄڈٕ چھُس بہٕ یِنہٕ وٲلِس وقتس نِش اکھ خاص سوسایٹی چھُس بہٕ یژھان، مطلب، گٔژھ آسٕنۍ، یُس یہِ سمجھِ ہے کہِ، مطلب، ڈِس ایبٕل چھُنہٕ کٲنٛسہِ أکِس شخصس نِش کم کینٛہہ۔ یِمن وٕچھان نہٕ تَمہِ نظرِ، مطلب، وَتہِ چھُ پکان کانٛہہ ڈِس ایبٕل پٔرسن، ہتا واے، یہِ ہا بِچور۔ What type of sympathy? پہلے مجھے یہ سمجھاؤ، یہ بِچور کیا ورڈ چھُ؟ بالکل، بیچارہ مطلب گوٚو بیچارہ، یہ کچھ حاصل کرنے والا نہیں ہے۔ بالکل، مطلب سمپیتھیٹک۔ بالکل، سمپیتھی، سمپیتھی، بالکل۔ سمپیتھیٹک۔ یہ جو مطلب ورڈ ہے، اسے لوگ اپنے ذہن سے نکالیں۔ ٹھیک۔ کیونکہ میری، مطلب، میں ہوں، جب ہم دونوں نے گیٹ ٹھیک کیا، تو ہم جیسے کتنے پرسنز ایسے بھی ہیں جو اس وقت الیکٹرک میں انجینئر ہیں۔ ٹھیک۔ یہاں، مطلب، یہ چھُ اَسہِ نیرسٹ ایریا اکھ چندوسا۔ ٹھیک۔ تَتہِ چھُ، مطلب، اکھ بلائنڈ لڑکہٕ، تٔمِس چھُ عمران ناو۔ تِم چھِ وٕنکیٚنَس انجینئرنگ کران الیکٹریشنس منٛز۔ ٹھیک۔ اور سائٹڈ پرسن سے بہتر وہ ایک لسٹ بنا کے آپ کو دیں گے، جو اگر تۄہہِ مکانس آسہِ فٹنگ کرٕنۍ، سُہ دِیہِ تۄہہِ فل لسٹ بنٲیِتھ۔ تہٕ تۄہہِ گژھِ نہٕ تَتھ منٛز اکھ چیٖز تہِ پَرٕ پیوٚن، أکِس سائٹڈ پرسن نِش گژھِ سُہ ٹھیٖک سُہ لسٹ آسُن۔ لیکن ایسے بھی لوگ ہیں، اگر عمران صاحب کا دل بڑا ہے، میرا دل بڑا ہے، آنریبل منظور صاحب کا دل بڑا ہے، ہر ایک ہمارے جیسا نہیں ہوگا۔ ٹھیک۔ ہر اکھ چھُنہٕ اَسے ہیوٗ کینٛہہ۔ کٲنٛسہِ ہُنٛد دِل چھُ، مطلب، چھُنہ وَنان سُہ، مطلب، سُہ کمزور گژھُن۔ کۭتیاہ نفرن چھُ، کانٛہہ چھُ وَتہِ پَکان، أمِس چھِ وَنان، "ہے واے بِچور۔" یہِ چھُ بیٚکہِ دۄہ وَنان گَرِکٮ۪ن، "ہے مےٚ کٔرٕکھ اِنسلٹ، بہٕ کیٛاہ کَرنہِ گژھٕ سکوٗل؟" یا مطلب، اس کو دُکان پہ بھیجا گیا۔ تَتہِ چھِ کَران تٔمِس کٲم، دَپان، "ہے، یہِ وَن تہٕ مےٚ، یہِ کوٗتاہ گوٚو؟" دِوان چھِس کرنسی۔ اچھا، لاگان چھِ زیٖر زیٖر۔ بِلکُل، لاگان چھِ زیٖر زیٖر، مطلب، یہِ گژھِ واے بِچور وَننُک قٲبِل بَنُن۔ تہٕ تِمن کرٕ ہا بہٕ رِکویسٹ کہِ تِم متہٕ کٔرتن یِم حرکات کینٛہہ۔ بجاے اگر تِمن منٛز کانٛہہ کمی باسان چھِ، تِم کٔرِن تِمن اویئر، تِم ؤنِن تِمن، "ہے، یہِ چیٖز چھُنہٕ ٹھیٖک کینٛہہ۔" جبکہ ان کو ہاتھ بڑھانا چاہیے تھا، اگر آپ نے کہیں دیکھا کوئی ڈسیبلڈ پرسن ہے۔ ایک اچھی سوسائٹی میں ایکسپیکٹ کرتا ہوں کہ مطلب ایک اچھی سوسائٹی، ایسی سوسائٹی ہونی چاہیے، یِم نہٕ یہِ زانن کِہیٖنۍ کہِ مطلب یہِ چھُ کمزور یا أمِس منٛز چھِ کانٛہہ پرابلم۔ اس کا مذاق اڑائیں گے یا مذاق، بالکل، بالکل۔ وہ نہیں ہونا چاہیے۔ ہاں، جناب، سوری، ریسنٹلی گوٚو انٹرنیشنل ڈسیبلٹی ڈے مناونہٕ 3 دسمبر۔ بالکل، بالکل۔ تہٕ تتھ بارس منٛز تُہنٛدۍ وِوز؟ وٕچھ حظ، تتھ بارس منٛز چھِ میٲنۍ وِوز واضح تہٕ یِم زن مطلب باقی سٲنۍ وٕچھن وٲلۍ چھِ، بوزن وٲلۍ چھِ، تِمن ہٕنٛدۍ وِوز تہِ چھِ اتھ منٛز واضح۔ اگر ہے ڈس ایبلڈ ڈے آو مناونہٕ، اتھ منٛز گوٚژھ کینٛہہ خاص آسُن۔ مگر یوٚتامَتھ میانہِ مطلب لایفہِ ہُنٛد مطلب سوال چھُ، یوٚتامَتھ مےٚ ایکسپیٖریَنس وٕچھ لایفہِ منٛز، بہٕ چھُس وٕنکیٚنَس اکھ کامیاب ایجوکیٹڈ پٔرسن تہِ، بہٕ چھُس وٕنکیٚنَس اکھ کامیاب مطلب اکھ بِزنِس مین تہِ، تہٕ بہٕ چھُس اکھ کامیاب سوشل ورکر تہِ۔ ٹھیٖک۔ بہٕ چھُس وٕنکیٚنَس مطلب پوٗرٕ ایریاہَس چھُس بہٕ، بہٕ وَنہٕ تۄہہِ پَنٕنۍ کَتھ کہِ مطلب بہٕ چھُس کران وٕنکیٚنَس، شامَس بیٚہمہٕ بہٕ گرِ، بہٕ چھُس کران دۄہَس راتَس شامَس بٲگٮ۪ن ہَتَن نفرَن فون، ہے، یِتھ کٔنۍ چھُو تۄہہِ کارڈ بَناوُن، یَتھ یہِ کٔرۍتو، یِتھ کٔنۍ کٔرۍتو، یِتھ کٔنۍ کٔرۍتو۔ وجہ چھُ آسان یِہوٚے کہِ بہٕ چھُس وَنان کہِ کانٛہہ گوٚژھ نہٕ بے خبر روزُن کینٛہہ۔ مے ہِش چھَنہٕ سٲلِم کینٛہہ، واریاہ چھِ بے خبر۔ اہن حظ، بِلکُل حظ، بِلکُل۔ کانٛہہ گوٚژھ نہٕ بے خبر روزُن۔ تہٕ وۄنۍ یوٚتامَتھ مطلب تُہُنٛد سوال چھُ کہِ مطلب یِم زَن یُس پَتھ کالہِ وٕنۍ کینٛہہ دۄہ برونٛٹھ آو مَناونہٕ ڈِسیبلٹی ڈے، اَتھ منٛز کیٛاہ مطلب کیٛاہ چھِ میٲنۍ وِوٕز؟ میٲنۍ وِوٕز گٔژھۍ یِمَے آسٕنۍ کہِ بہٕ وَنہٕ ہا مےٚ ڈِسیبلٹی ڈے آو مَناونہٕ، اَتھ منٛز وٕچھ اَسہِ واریاہ کینٛہہ، مگر اَسہِ وٕچھ نہٕ نوٚو کینٛہہ۔ اَسہِ وٕچھ پرٛانہِ کھۄتہٕ زیادٕ سختی۔ ٹھیٖک۔ مطلب یِم زَن وٕنکیٚنَس پٮ۪نشَنر چھِ نِوان، رٮ۪تہٕ پَتہٕ رٮ۪تہٕ چھِ یِمَن رۄپیہِ ساس ساس دِوان، بہٕ تہِ چھُس تَتھ زُمرَس منٛز یِوان۔ مگر تَتھ منٛز چھِ تیٖژاہ چھُ گورمنٹٕکہِ طرفہٕ تۄہہِ، بِلکُل۔ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ۔ بِلکُل، بِلکُل۔ اَکھ مطلب ریہیبلِٹیشن پروگرام وَنہٕ بہٕ شاید اَتھ۔ ٹھیٖک، ٹھیٖک۔ مگر اَتھ منٛز چھُ یِمو تیوٗتاہ ڈاکومٮ۪نٛٹ تھوٚومُت، تیٖژاہ مطلب زیادٕ سٹرکٹنس تھٲومٕژ۔ کہ اکھ مےٚ چھُنہٕ سمجھ یِوان، گورنمنٹ کو یہ پتہ ہے کہ یہ بندہ اگر اس کو باہر جانا ہوگا، اس کو اس کے لیے بندہ ساتھ لینا ہے۔ ٹھیک۔ اوپر سے وہاں سے PM صاحب، ہمارے پرائم منسٹر صاحب اعلان کرتے ہیں کہ یہ دیویانگ جن ہے۔ ہاں۔ دیویانگ جن اگر آپ منا رہے ہیں، لیکن اس دیویانگ جن کا کیا فائدہ ہے جب ایک ڈس ایبل بندہ جس کے پاس ماں نہیں ہے، باپ نہیں ہے، بھائی نہیں ہے، بہن نہیں ہے، ہاں۔ کوئی نیبر اس کو دیکھنے کے لیے تیار نہیں ہے، اس کو کہتے ہیں واے بچور، واے بیچارہ، کیا کرے گا یہ بیچارہ؟ یہ اندھا ہے۔ یہ کہاں سے آپ کے وہاں سے، مطلب، آپ کے حکم نامہ آیا ہے کہ آپ خود کو پھر سے رجسٹر کراؤ۔ رجسٹر کراؤ، کورٹ میں جاؤ، تحصیلدار سے جاتے ہیں۔ اور وہاں پہ، مطلب، میں نے یہ دیکھا ہے کہ وہاں پہ ایسے ان کے ساتھ، مطلب، جو اسپیشلی ایبلڈ ہے، چاہے کوئی اولڈ ایج پینشنر ہے، اس کے ساتھ اس طرح بہیو کیا جاتا ہے۔ اللہ، مطلب، خداے گژھِ سہل کرُن، اللہ رحم کرے۔ کچھ ٹائم پہلے میں یہاں پر راستے میں چل رہا تھا، تو مجھے کوئی پٹواری سے کہیں سے فون کرا، شبیر صاحب۔ میں نے کہا، میں شبیر صاحب ہی ہوں۔ تو انہوں نے کہا کہ یہ کوئی بندہ میرے پاس آیا ہے، اس کو یہ بول رہا ہے کہ مجھے کچھ ڈاکومنٹس بھرنے ہیں تو مجھے سرٹیفکیٹ چاہیے۔ لیکن یہ اولڈ ایج ہے، لیکن اس بیچارے کو یہ نہیں پتا تھا، وہ مجھے فون کر کے یہ پوچھنا چاہتا تھا کہ آپ اس چیز کی گواہی دو، پٹواری ہے، آپ اس چیز کی گواہی دو کہ یہ پٹواری، یہ مطلب، he is not aware about those things کہ اس کو کیا کیا، مطلب، چیزیں دیکھنی چاہیے کہ کیا کیا، بالکل، ٹریٹس ہونے چاہیے ایک فزیکلی چیلنجڈ پرسن میں، وہ فائنڈ آؤٹ کرنے میں۔ بالکل، بالکل۔ اب، مطلب، یہاں پہ ایک چیز ہوتی ہے کہ، مطلب، ایجوکیشن، ایجوکیشن ہمیں سکھاتی ہے، education is a modification of behaviour۔ جناب۔ جب آپ یہ نہیں سمجھتے ہو ایک ایجوکیٹڈ پرسن ہو کر کہ، مطلب، مجھے کس طرح کس سے بات کرنی ہے۔ فزیکلی چیلنجڈ پرسن کو کیسے ٹریٹ کرنا چاہیے۔ ٹریٹ کرنا چاہیے۔ ایک ڈاکٹر جاتا ہے ہمارا، مطلب، میں نے یہ خود دیکھا ہے یہاں پر۔ بہٕ گوٚوُس، مےٚ چھِ ایک یہ سرٹیفکیٹ بنانی تھی، میڈیکل سرٹیفکیٹ، یہ آن لائن کروانی ہے مجھے۔ ہاں۔ آپ کی نظر میں سر، مجھے آپ یہ بتائیے، آپ ہی یا ہمارے ناظرین اس سے بہتر بتا سکتے ہیں کہ بارہمولہ میں ایسے کتنے آئی اسپیشلسٹ ہوں گے؟ مجھے لگتا ہے کہ، مطلب، اگر میں نام گنوں گا، کم سے کم دو تین نام کا تو مجھے بھی، مطلب، پتا ہوگا، ایک ڈس ایبل پرسن ہوگا۔ لیکن وہاں پہ جو CMO office والے ہیں، وہ لکھ کر دیتے ہیں ان کو کہ کریری جاؤ۔ کیا فٲیدٕ چھُ یہِ ڈس ایبل ڈے مناوُن؟ کیا فائدہ ہے یہ ڈسیبلٹی ڈے منانے کا؟ مجھے یہ سمجھائے یہ لوگ، مجھے پہلے یہ بتائے کہ کیا فائدہ ہے۔ اگر یہاں ہمارے بارہمولہ میں ڈسٹرکٹ ہاسپٹل اویلیبل ہے، یہاں پر ہمارے ڈاکٹر صاحبان اویلیبل ہے، تو یہ پھر، مطلب، آپ دائیں بائیں جانے کی ضرورت ہی ضرورت کیا ہے؟ یہاں سے کریری ایک ڈس ایبل پرسن کو بھیج رہے ہیں آپ، تو کون سا فائدہ ہے یہ ڈسیبلٹی ڈے منانے کا؟ کیا فائدہ ہے کہ، مطلب، ڈاکومنٹس آپ پھر سے رجسٹر کروا رہے ہو؟ اس سے بہتر تھا کہ آپ کے پاس ورکرز بہت زیادہ ہے، جیسے، مطلب، ICDC blocks کی میں بات کروں گا یا بلاک کے بندے ہیں، جب گھر گھر جا کر فوڈ والے رجسٹریشن کر سکتے ہیں کہ کس کس کے پاس راشن کارڈ ہے، بالکل۔ وہ ایک سائٹڈ پرسن ہے، جب ان کے لیے یہ فیسلٹی ہے، ہمارے لیے یہ فیسلٹی کیوں نہیں ہے کہ، مطلب، ہمیں یہاں سے کورٹ، کورٹ سے تحصیل، تحصیل سے ہاسپٹل۔ اگر یہ ڈسیبلٹی ڈے منانے کا طریقہ ہے، تو میں یہ سمجھتا ہوں کہ پھر میرے سے زیادہ یہی ویوز قیمتی ہے کہ، مطلب، جس طرح انہوں نے just a formality then. بالکل، یہ فارمیلٹی میرے حساب سے مجھے جیسا دیکھنے کو ملا۔ نہیں تو، مطلب، انکم کے حساب سے بھی کچھ زیادہ نہیں۔ کرو ناظرین گزٲرِش یِہے کہِ ییٚمہِ جایَن تہِ تۄہہِ ییٚمہِ قٕسمٕکۍ اِنسان تۄہہِ یِن تۄہہِ برٛونٛہہ کَنہِ یا تۄہہِ تہِ کُنہِ ساتہٕ گژھِ یِمَن برٛونٛہہ کَنہِ گژھِ سامنہٕ گژھِ یِتھٮ۪ن اِنسانَن ہُنٛد، تہٕ گُزٲرِش چھِ یِہے کہِ کوٗشِش کٔرِو، 100% کوٗشِش کٔرِو یِہے کہِ تَہَنٛدِ دٔسۍ گژھِ یِمَن اَتھٕ روٚٹ گژھُن، تَہَنٛدِ دٔسۍ گژھِ یِمَن فٲیدٕ واتُن۔ تہٕ محترم، تۄہہِ کٔرِو کَتھ حظ کہِ کینٛہہ ؤری گوٚو تۄہہِ گَرے حظ فی الحال وۄنۍ بِہِتھ۔ ہاں، بِلکُل۔ تُہۍ چھِو پننہِ کٲم کارس کران کہِ کیٛاہ کیٛاہ ڈِفِکَلٹیٖز چھِ تۄہہِ باسان کہِ چوٗنٛکہِ تۄہہِ کوٚڑوٕ موسٹ آف your life کوٚڑوٕ تۄہہِ سرینگر سٹی منٛز، وَنو أسۍ راجدھانی منٛز۔ بِلکُل۔ تہٕ باقی کینٛہہ حصہٕ کوٚڑوٕ تۄہہِ زندگی ہُنٛد پننِس گامس اندر۔ تہٕ وانٛسرنس اندر ؤنِو تُہۍ، تۄہہِ کٕم کٕم ڈِفِکَلٹیٖز چھِو تۄہہِ باسان پننٮ۪ن نظرن تل، یُس نہٕ تۄہہِ شہر والی زندگی اور گاؤں والی زندگی منٛز چھُ ڈِفرَنس کران تۄہہِ حظ؟ بالکل حظ، جہاں تک، مطلب، اس سوال کا تعلق ہے، میں یہ چیز سمجھتا ہوں کہ، مطلب، جو ہمارا اس وقت جو، مطلب، جو فرق مجھے یہاں لگی، یہاں ہمارے اپنے ولیج میں، بالکل حظ۔ وہ سب سے بڑی فرق جو ہے، وہ مجھے نیٹ ورک کی فرق لگی۔ Net work. کیونکہ، مطلب، جب میں سرینگر میں ہوتا تھا، مجھے کمپیوٹر یوز کرنا تھا، مجھے اس کے لیے وائی فائی چاہیے تھا یا نیٹ ورک چاہیے تھا، وہ مجھے فٹافٹ مل جاتا تھا۔ بالکل۔ لیکن اپنے، مطلب، ولیجز میں مجھے یہ، مطلب، یہ سمجھنے سے میں قاصر ہوں کہ یا تو کنیکٹیویٹی نہیں ہے، یا تو اچھا، آپ کے گاؤں میں ابھی تک کنیکٹیویٹی نہیں آئی؟ کنیکٹیویٹی تو، مطلب، انفراسٹرکچر روڈ تو ہے، ہاں۔ کچھ سال پہلے روڈ آیا ہے، جی۔ لیکن نیٹ ورک وہاں پہ اتنا ویک ہے کہ، مطلب، بہت زیادہ مشکل ہوتی ہے۔ ایجوکیشن سے ریلیٹڈ۔ اچھا، لاک ڈاؤن کے دوران بھی مشکلاتوں کا سامنا کرنا پڑا ہوگا، بہت زیادہ۔ خاص کر جو آپ کی سوسائٹی کی، آپ کے گاؤں کے جو پڑھا لکھا طبقہ ہے۔ بالکل، بالکل، بہت۔ کیونکہ جتنے بھی جو کلاس ورکس جو تھے، سارا آن لائن ہی چل رہا تھا۔ میرے کلاسز بھی سر آن لائن چلتے تھے، ہاں۔ لیکن میں یہ کہوں گا کہ مطلب مجھے نوٹس لینے لاک ڈاؤن میں ہی جانا پڑا۔ میں اس ٹیچر کو مبارکباد دیتا ہوں، کیونکہ جو مجھے اسکول پر آئی، اس نے مجھے سارے بکس کے نوٹ دے دیے۔ ہاں۔ اور وہ بھی۔ ٹیچر کا نام آپ بتائیں؟ بالکل، فرزانہ میم ان کا نام ہے۔ رام باغ سلینا میں وہ رہتی ہے۔ اچھا، سرینگر۔ نیئرسٹ، بالکل سرینگر میں ہی رہتی ہے۔ ہاں، ہاں۔ اور وہاں کی پرنسپل میم محترم، کیا کہتے ہیں، یاسمینہ جی۔ جی۔ اور مطلب میں یہ کہوں گا کہ بہت سارے ٹیچرز، یا یسرا میڈم، جن کا میں تہہ دل سے شکریہ ادا کرنا چاہتا ہوں۔ تو جتنے بھی مطلب جتنی بھی مجھے شبیر صاحب، نیٹ ورک کے بغیر اور کوئی پرابلم آپ کا اپنے گاؤں میں؟ جیسے روڈ کنیکٹیویٹی تو ابھی بڑھیا، مطلب بلیک ٹاپڈ ہو گیا آپ کے گاؤں تک، کنیکٹیویٹی ہو گئی، تو اس کے بغیر آپ نے اس کے بارے میں بات کی، نیٹ ورک کے بارے میں، اور اس کے بغیر آپ کو کوئی پرابلم لگ رہی ہے آپ کے گاؤں میں؟ سر، جو فیسلٹیز ہونی چاہیے تھی آپ کے ولیج میں، وہ ابھی تک نہیں؟ جو فیسلٹیز ہونی چاہیے تھی، کچھ دن پہلے میں ایک پروگرام میں، مطلب، میں نے شمولیت کی تھی ٹیگور ہال سرینگر میں۔ سرینگر۔ بالکل، وہاں پہ جو ڈسٹرکٹ کوآرڈینیٹر صاحب تھے، وہ ہمیں یہ بتا رہے تھے کہ جہاں پر بھی آپ جاؤ گے، وہاں پر آپ کو ریمپس دیکھنے کو ملے گی۔ جو بھی معذور افراد ہوں گے، جن کو، مطلب، کسی کو بازو کی پرابلم ہے، کسی کو ٹانگ کی پرابلم ہے، یا کوئی کسی اور چیز سے محروم ہے، جی۔ میں لاٹھی کے سہارے چل سکتا ہوں، مجھے اسٹک کی ضرورت ہے۔ جی۔ تو وہ چیز، چاہے وہ اسکول ہو، چاہے وہ کہیں پہ، مطلب، گورنمنٹ کے باتھ رومس ہیں، وہاں پر وہ ریمپس دیکھنے کو ملیں گے۔ اچھا، جس سے وہ فٹافٹ آپ، مطلب، اوپن ایکسیس آپ کو بالکل، بالکل، اوپر اسینڈنگ اینڈ ڈیسینڈنگ، اوپر اور نیچے ہم آرام سے جا سکتے تھے۔ ٹھیک۔ بہت ساری ایسی چیزیں ہیں، نہ تو مجھے کہیں اسکولس میں، مطلب، ولیجز، جتنے بھی اسکولس کا میں نے آج تک وزٹ کیا، میں اپنے گاؤں کی بات کروں گا، مطلب، گورنمنٹ اسکول جو ہمارا ہے، وہاں پہ، مطلب، اتنا اوپر جانا پڑتا ہے کہ، مطلب، ایک سائٹڈ بندہ بھی، اس کو بھی بیچارے کو نا، مطلب، سانسیں اس کی اٹک جاتی ہے۔ ٹھیک۔ تو یا، مطلب، تاری پورہ کی بات کروں گا، یا، مطلب، لری ڈورا ہائر سیکنڈری کی میں بات کروں گا، یا یہاں ملپورہ میں، مطلب، اسکول ہے، ان کی بات کروں گا، کہیں پہ بھی ریمپس کی فیسلٹی نہیں ہے، جس چیز کا گورنمنٹ ذکر بار بار کر رہی ہے۔ البتہ سرینگر میں میں نے یہ چیزیں دیکھی کہ بہت، مطلب، میں خاص کر اپنے اسکول کی بات کروں گا، وہاں پہ جس سائیڈ سے بھی آپ گزریں گے، جس پاتھ سے آپ گزریں گے، جی۔ وہاں پہ آپ کو ریمپس دیکھنے کو ملیں گی۔ ہاں، ہاں، ہاں۔ اور آپ پیر ایسے چلاتے ہو کہ سیدھا کہیں پہ بھی آپ کو، مطلب، رکاوٹ نہیں آئے گی پیر کو، مطلب، اوپر نیچے کرنے میں۔ جی۔ تاکہ آپ کو اچھا، جب اس کی انجینئرنگ ہوتی ہے تو ان کو اس بات کا خاص خیال رکھنا چاہیے، کہیں ایسا، مطلب، فزیکلی چیلنجڈ پرسنز بھی آ سکتے ہیں اور ان کے لیے بھی خصوصی انتظام ان کو اپنے گاؤں کے اسکولز میں بھی رکھنا چاہیے۔ بالکل، بالکل سر۔ ایک چیز میں نے دیکھی کہ، مطلب، جو، مطلب، سٹی کا، مطلب، جو حساب ہے سرینگر کا، وہاں پر میں نے یہ چیز بھی دیکھی کہ، مطلب، جو بلائنڈ لوگ ہیں، وہ وہاں پہ ووٹ ڈالنے جب آتے تھے، جب الیکشن ہوا کرتے تھے، ٹھیک۔ وہ ان کا، مطلب، جو سینٹر ہوتا تھا، وہ زیادہ سے زیادہ نزدیک ہوتا تھا۔ اچھا، اچھا۔ لیکن ہمارے ولیج میں ایسا کچھ بھی نہیں ہے۔ ہمارے ولیج میں ایک ولیج سے دوسرے ولیج میں جانا پڑتا ہے۔ اچھا، آپ کو دوسرے ولیج تک جانا پڑتا ہے ووٹ ڈالنے کے لیے۔ بالکل، اور ایسے ایریا میں جس ایریا میں کوئی بھی ڈسیبل پرسن نہیں ہے۔ ٹھیک، ٹھیک۔ میرے حساب سے گورنمنٹ کو یہ دیکھنا تھا، یہ نوٹس کرنا تھا کہ، مطلب، اگر کہیں پہ ڈسیبل پرسن زیادہ ہیں، انہی کے ایریا میں کہیں آس پاس، تاکہ یہ ووٹ زیادہ، یہ قیمتی، مطلب، جو ووٹ جو ہے، یہ ضائع نہ ہو۔ بالکل۔ ایسی ایسی بہت ساری چیزیں، کتنی پرابلمس کو ہم ایڈریس کریں گے سر؟ مطلب، سمجھ میں نہیں آ رہا ہے۔ یا تو شبیر صاحب، آپ فائنلی اب اپنے اس ٹاک شو کو ہم وائنڈ اپ کرنا چاہتے ہیں۔ آپ فائنلی کوئی میسج دینا چاہتے ہو اپنے جو ناظرین، جو سننے والے ہوں گے، ابھی اس ٹائم آپ سن رہے ہوں گے ہمیں، بالکل، ان کے لیے کوئی میسج، اسپیشل میسج، خاص کر یوتھ کے لیے، جو ایجوکیٹڈ یوتھ؟ بالکل، ایجوکیٹڈ یوتھ کے لیے میری یہی میسج ہے کہ اگر آپ کی نظر سے کہیں پہ بھی ڈس ایبل پرسن گزر رہا ہے تو اسے پلیز، پلیز ریہیبلیٹیٹ کرنے کی کوشش کریں۔ پہلی بات، جو ہمارا یوتھ ہے، ان سے میں ریکویسٹ کرنا چاہتا ہوں، بالکل۔ انہیں یہ نہ سمجھے کہ، مطلب، یہ لوگ ہم سے کچھ کم ہیں۔ خدا کی قسم، میں یہ بات، مطلب، کہہ کر آپ سے رخصت بھی ہونا چاہتے ہیں ہم۔ تو میں یہ کہوں گا کہ کہیں بہتر آپ سے زیادہ ایک ڈس ایبل پرسن ہے۔ ایجوکیشن، مطلب، ایجوکیٹڈ، مطلب، ہونے کے حساب سے یا، مطلب، چلنے کے حساب سے آپ ایسی چیزیں ایک ڈس ایبل پرسن میں دیکھو گے کہ آپ نے وہ چیزیں ابھی تک اپنے آپ میں بھی نہیں پائی ہوں گی۔ پہلی میسج میری یوتھ سے یہ رہے گی۔ بالکل۔ اور جو ہمارے نارواب ایریا کے ڈس ایبلڈ پرسن ہیں، ان سے میں یہی جتنے بھی ڈس ایبلڈ پرسن جتنے بھی ڈس ایبل پرسن ہیں، میں ان سے یہی کہوں گا کہ وہ مجھ سے اگر چاہتے ہیں وہ مجھ سے کانٹیکٹ کریں، کیونکہ انیشیٹو ہمارا ایک ہے کہ ہم ایک آفس اسٹیبلش کر رہے ہیں فرام بارہمولہ میں۔ جی۔ اس کے لیے ہمیں فارمز چاہیے۔ اس کی جو ایج ہے، 18 پلس ہونی چاہیے۔ بالکل۔ اب جو 18 سے مائنس آتے ہیں، جو ایجوکیشن حاصل کرنا چاہتے ہیں، چاہے وہ بوائز ہو، گرلز ہو۔ تاکہ آپ کی جو پرابلمز ہیں، ان کو ایک ہی پلیٹ فارم پہ آپ کو ایڈریس کرتے آنا چاہیے۔ بالکل، بالکل۔ تو آپ کے لیے ہم رجسٹریشن کر رہے ہیں اس وقت۔ جی۔ تو پلیز، پلیز ہم سے کانٹیکٹ ہو جائے آپ۔ اور انشاءاللہ میں کوشش کروں گا کہ مطلب لاسٹ پہ اپنا نمبر بھی آپ کے ساتھ شیئر کروں۔ اور یہ کہ مطلب اگر کوئی ایجوکیشن کی خواہش رکھتا ہے، کوئی ایجوکیشن لینا چاہتا ہے، ہم آپ سے یہ وعدہ کرتے ہیں کہ اس کو پراپر ایجوکیشن ود اکوموڈیشن دی جائے گی۔ بالکل، بالکل۔ ہمارا ہاسٹل اسکول چل رہا ہے، بورڈنگ اسکول چل رہا ہے اس وقت بارہمولہ میں بھی۔ جی۔ میں نے بہت ساری چیزوں کا، مطلب، بہت ساری چیزوں کا یہاں پہ ذکر کیا، لیکن ایک چیز ضروری بتانی ہے کہ مطلب، آپ ہم سے کانٹیکٹ ہو جائیے۔ جو ایجوکیشن لینا چاہتا ہے، اس کو ہم ایجوکیشن دیں گے۔ بالکل۔ جو سکلز میں جانا چاہتے ہیں، ان کے ساتھ ان کو ہم سکل ہی دیں گے۔ صحیح۔ جس چیز میں جو انٹرسٹ رکھتا ہے۔ اب آپ یہ کہیں گے کہ ہم اس کے لیے کوئی فیس آپ سے نہیں لیتے، ہم آپ کو سب کچھ فری دے رہے ہیں، ایجوکیشن سے لے کر اکوموڈیشن تک۔ صحیح۔ سنگری کالونی بارہمولہ میں ہمارا اسکول ہے، تو لیکن آج ونٹر ویکیشن ہو رہی ہے، تو کبھی کبھی وہاں پہ ورکنگ ڈے ہوتا ہے، مطلب ہفتے میں ایک، دو یا تین دن۔ تو آپ پہلے ہم سے کانٹیکٹ کر کے جب آپ وہاں جائیں گے، وہاں کا وزٹ کرنا چاہیں گے، تو ہمیں آپ کانٹیکٹ ضرور کیجیے گا، تاکہ ہم آپ کو یہ بتا سکیں کہ آج سردیوں کا مہینہ چل رہا ہے، جی۔ دن بہت چھوٹے ہیں، بالکل۔ تو آپ کو کوئی پرابلم نہ آئے، اس لیے ہم یہ بتا رہے ہیں۔ تو ابھی پھر کب سے یہ اسکول کھل رہے ہیں آپ کے جو بارہمولہ میں چل رہے ہیں؟ According to government rule. اچھا، 28 فیبروری کو اگر ان کا حکم نامہ ہوگا تو 1 مارچ سے شروع ہو جائیں گے اسکول۔ بالکل، بالکل، بالکل۔ تو ناظرین، اس سے پہلے بھی ہو سکتا ہے، کیونکہ مطلب اس وقت شاید ہمارا جو ایگزام سیشن ہے، جی۔ وہ ہونے والا ہے، تو لہٰذا اس سے پہلے بھی کھل سکتا ہے۔ یہ ہم ابھی نہیں کہہ سکتے۔ میں نے پہلے ہی کہا کہ اکارڈنگ ٹو گورنمنٹ رول۔ جی، جی۔ شبیر صاحب، آپ کا بہت بہت شکریہ، آپ نے اپنا قیمتی ٹائم دیا اور آپ ہمارے اسٹوڈیو میں آ گئے، تو بہت بہت شکریہ۔ ناظرین، آپ کا بھی شکریہ، لیتے ہیں ہم آپ سے وداع اور آنے والے پروگرام میں پھر اور ایک نئی شخصیت سے آپ کو مدعو کریں گے ہم۔